بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، پیارے بچو، آپ سب جانتے ہیں کہ ہم نے یہ سبق جس کا نام تھا، سبق کا نام چڑیا اور جگنو، چڑیا اور جگنو۔ سبق کا نام ہے چڑیا اور جگنو، چڑیا اور جگنو۔ پیارے بچو، ہم نے یہ سبق مکمل کیا ہے، یعنی پورا پڑھا ہے۔ تو آج ہم اس سبق کے دیے ہوئے سوالات کے جوابات لکھیں گے۔ تو شروع کرتے ہیں پیارے بچو۔ پہلا سوال ہے، جگنو نے چڑیا سے کیا پوچھا؟ یہ جگنو نے چڑیا سے کیا پوچھا؟ دوسرا سوال ہے، چڑیا اداس کیوں تھی؟ تیسرا سوال ہے، چڑیا اپنے گھر کیسے پہنچی؟ پیارے بچو، ان سوالات کے جوابات یہاں ہیں، میں نے لکھے ہیں۔ جگنو نے چڑیا سے کیا پوچھا؟ یعنی اس سبق کے سوالات یہ ہیں، جگنو نے چڑیا سے کیا پوچھا؟ جواب ہے اس کا، جگنو نے چڑیا سے یہ پوچھا کہ بی چڑیا اداس کیوں بیٹھی ہو؟ یعنی جگنوٗن ووٚن ژرِ، دوٚپنَس، "ژٕ کیٛازِ چھَکھ پریشان؟ ژٕ کیٛازِ چھَکھ پریشان؟" جگنوٗن ووٚنُس واپس، جگنوٗن ووٚنُس واپس، جگنوٗن پرٛوٚژھ أمِس ژرِ، جگنو نے چڑیا سے یہ پوچھا، جگنوٗن ووٚن ژرِ یہِ کہِ بی چڑیا اداس کیوں بیٹھی ہو؟ ژٕ کیٛازِ چھَکھ غمگیٖن؟ یہِ جگنوٗن ووٚن ژرِ پرٛوٚژھ، جگنوٗن پرٛوٚژھ ژرِ کہِ ژٕ کیٛازِ چھَکھ پریشان؟ اداس کیوں بیٹھی ہو؟ ژٕ کیٛازِ چھَکھ غمگیٖن؟ ژٕ کیٛازِ چھَکھ پریشان؟ پَتہٕ چھُ بیٛاکھ سوال، چڑیا اداس کیوں تھی؟ یہِ ژٔر کیٛازِ ٲس اداس، یعنی غمگیٖن کیٛازِ ٲس یہِ؟ اَمیُک جواب چھُ، چڑیا اس لیے اداس تھی کہ ہر طرف اندھیرا ہے۔ وہ یہ سوچ رہی کہ گھر کیسے پہنچ جاؤں۔ ژٔر ٲس دَپان، ژٔر کیٛازِ ٲس پریشان، غمگیٖن کیٛازِ ٲس یہِ؟ جواب چھُ اَتھ، ژٔر ٲس اَمہِ وجہ پریشان، غمگیٖن کہِ ہر طرف، یعنی پرٛٮ۪تھ اَندٕ اوس اندھیرا، تٲریٖکی ٲس۔ سُہ ٲس یہِ سونٛچان کہِ گَرٕ کِتھ پٲٹھۍ، وۄنۍ کِتھ پٲٹھۍ واتہٕ بہٕ گَرٕ، ژیر گوٚو، وۄنۍ کِتھ پٲٹھۍ واتہٕ بہٕ گَرٕ؟ تہٕ لہذا چھُ اَمیُک جواب، چڑیا اس لیے اداس تھی کہ ہر طرف اندھیرا ہے، وہ یہ سوچ رہی کہ گھر کیسے پہنچ جاؤں۔ تیسرا سوال ہے، چڑیا اپنے گھر کیسے پہنچی؟ ژٔر کِتھ پٲٹھۍ وٲژ پَنُن گَرٕ؟ ژیرے گوٚمُت اوس، ژٔر کِتھ پٲٹھۍ وٲژ پَنُن گَرٕ؟ سوال چھُ کہِ ژٔر کِتھ پٲٹھۍ وٲژ پَنُن گَرٕ؟ جواب چھُ اَمیُک، چڑیا جگنو کے پیچھے پیچھے چلی۔ تھوڑی دیر میں چڑیا اپنے گھر پہنچی۔ یعنی ژٔر درٛایہِ جگنوٗوَس پَتہٕ پَتہٕ، جگنوٗ درٛاو برٛونٛہہ برٛونٛہہ روشنی، مطلب یۄس سۄ گاش ہاوان ہاوان، اور أمِس پَتہٕ پَتہٕ وٲژ کینٛہہ وقتہٕ پَتہٕ ژٔر پَنُن گَرٕ۔ تہٕ یِتھ پٲٹھۍ کوٚر أمِس جگنوٗوَن پنٛنِس گَرٕ واتنَس منٛز مدد۔ یعنی سوال چھُ، چڑیا اپنے گھر کیسے پہنچی؟ جواب چھُ اَمیُک، چڑیا جگنو کے پیچھے پیچھے چلی، تھوڑی دیر میں چڑیا اپنے گھر پہنچی۔ پیارے بچو، پَتہٕ چھُ بیٛاکھ سوال، حروف الگ الگ کر کے لکھیے، حروف الگ الگ کر کے لکھیے۔ ییٚتہِ چھِ، لفظ چھُ پینے، سورج، اداس، روشن، چڑیا، جگنو، بھوک۔ پیارے بچو، پینے، اَتھ منٛز کُس کُس، کَمہِ سۭتۍ، کَمہِ کَمہِ حرفہٕ سۭتۍ چھُ بَنان؟ پے، یے، نوٗن، یے۔ گوٚو پینے، پینے۔ یِتھَے پٲٹھۍ سورج، سیٖن، واو، رے، جیٖم، گوٚو سورج۔ یِتھَے پٲٹھۍ چھُ اُداس، یِم چھِ الگ الگ حرف، الف، دال، الف، سیٖن، اُداس۔ یِتھَے پٲٹھۍ چھُ روشن، رے، واو، رے، واو، شیٖن، نوٗن، روشن، رے، واو، شیٖن، نوٗن، روشن۔ یِتھ پٲٹھۍ پَتہٕ چڑیا، چڑیا، جیٖم، ڈے، یے، الف، چڑیا۔ پَتہٕ چھُ جگنو، جگنو، جیٖم، گاف، نوٗن، واو، جگنو۔ جیٖم، گاف، نوٗن، واو، جگنو۔ یِتھَے پٲٹھۍ بھوک، بے، دٔچھِم ہے، واو، کیف، بھوک۔ پَتہٕ چھِ حروف ملا کر لکھیے، حروف ملا کر لکھیے۔ اوٚتام ٲسۍ حروٗف الگ الگ لیکھٕنۍ، وۄنۍ چھِ حروٗف مِلا کر حروٗف اَتہِ لیکھُن چھُ، بَناوُن چھُ لفظ یِمَن۔ مِثال چھِ جیٖم، گاف، نوٗن، واو، جُگنوٗ۔ یِتھَے پٲٹھۍ چھُ اَسہِ برٛونٛہہ کَنہِ تے، لام، الف، شیٖن۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ تلاش۔ ہاں۔ تے، لام، الف، شیٖن گوٚو تلاش۔ یِتھَے پٲٹھۍ چھُ نوٗن، کیف، لام، یے۔ کیٛاہ گوٚو؟ نِکلی۔ یِتھَے پٲٹھۍ چھُ بے دٔچھِم، واو، کیف، یے، بوٗک۔ یِتھَے پٲٹھۍ چھُ سیٖن، واو، رے، جیٖم، سوٗرج۔ سیٖن، واو، رے، جیٖم، سوٗرج۔ پیارے بچو، پتہٕ چھُ بیٛاکھ سوال، نیچے دیے ہوئے الفاظ میں سے مناسب لفظ چن کر خالی جگہیں بھریے۔ یعنی نیچے دیے ہوئے الفاظ میں سے مناسب لفظ چن کر خالی جگہیں بھریے۔ بۄنہٕ کَنہِ یِم الفاظ دِتھ چھِ، یِمو منٛز ژارُن لفظ، پتہٕ چھُ بۄنہٕ کَنہِ خٲلی جایہِ، مُنٲسِب لفظ ژارُن چھُ، بَرُن چھُ خٲلی جایہِ۔ چڑیا، جُگنوٗ، پیڑ، تلاش۔ یِتھَے پٲٹھۍ چھُ ڈیش ڈیش نے سوچا، چڑیا نے سوچا، چڑیا نے سوچا۔ چڑیا چھُ ییٚتٮ۪تھ۔ یِتھَے پٲٹھۍ چھُ ڈیش ڈیش ہنس پڑا، ڈیش ڈیش ہنس پڑا، جُگنوٗ ہنس پڑا۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ جاے، ڈیش چڑیا ایک ڈیش ڈیش پر بیٹھی، چڑیا ایک ڈیش ڈیش پر بیٹھی، چڑیا ایک پیڑ پر بیٹھی۔ پتہٕ سوال، چڑیا گھر سے کھانے کی ڈیش ڈیش میں نکلی، چڑیا گھر سے کھانے کی تلاش میں نکلی۔ چڑیا گھر سے کھانے کی تلاش میں نکلی۔ سٔر کَمہِ وجہ درٛایے گَرِ؟ سٔر درٛایے غذا گالنہٕ کِس تلاشَس منٛز گَرِ۔ پَتہٕ چھُ بیٛاکھ سوال، مثال دیکھ کر نیچے ڈبوں میں دیے ہوئے الفاظ کو جوڑ کر جملے بنائیے۔ ییٚتہِ چھُ بَنومُت، یعنی یِم لفظ چھِ جُڑاوٕنۍ، یِم الفاظ چھِ جُڑاوٕنۍ، پَتہٕ چھُ بَناوُن جُملہٕ۔ چڑیا، مِثال چھُ چڑیا خوش تھی۔ یِتھَے پٲٹھۍ چھُ چڑیا اداس تھی، چڑیا بھوکی تھی، چڑیا خوش تھی، چڑیا چالاک تھی۔ یعنی یِم کٔژ جُملہٕ بَنے؟ چڑیا اداس تھی اَکھ، چڑیا بھوکی تھی گٔے زٕ جُملہٕ، چڑیا خوش تھی گٔے ترٛےٚ جُملہٕ، چڑیا چالاک تھی گٔے ژور جُملہٕ بَنے یِمَن۔ یِتھ پٲٹھۍ بَناو چھُ یِمَن، بَنیو جُملہٕ، یِمَن سٮ۪نٹٮ۪نٕس بَنیو، جُملہٕ بَنیو یِمَن۔ پَتہٕ چھُ بۄنہٕ کَنہِ بیٛاکھ سوال، تصویروں کے نیچے لکھے ہوئے جملے پڑھیے اور نوٹ بک پر لکھیے۔ یِم ہسا یِمَن شکلَن منٛز، شکلَن بۄنہٕ کَنہِ جُملہٕ چھِ لیکھِتھ، یِم پٔرِو۔ پَتہٕ لیکھِو پننہِ نوٹ بُک، یعنی پننہِ کاپہِ پٮ۪ٹھ لیکھِو تُہۍ۔ تُہۍ تہِ لیکھِو، پٔرِو یِم، پَتہٕ لیکھِو پننہِ کاپہِ پٮ۪ٹھ۔ ییٚتہِ چھُ یہِ گٲڑۍ، یہ بڑی گاڑی ہے، یہِ چھِ ٹرٛک، یہ بڑی گاڑی ہے، یہ چھوٹی گاڑی ہے۔ یعنی یہِ چھِ بٔڑ گٲڑۍ، یہِ چھِ لۄکٕٹ گٲڑۍ۔ یہ بڑی گاڑی ہے، یہ چھوٹی گاڑی ہے۔ یِتھَے پٲٹھۍ چھِ اشوک موٹا لڑکا ہے، اشوک چھُ موٚٹ لڑکہٕ۔ عامر پتلا لڑکا ہے، عامر زٲویُل لڑکہٕ۔ یہ لڑکا اداس ہے، یہِ لڑکہٕ چھُ اداس، یعنی غمگیٖن، پریشان۔ یہ لڑکا خوش ہے، یہِ لڑکا خوش ہے۔ یِتھَے پٲٹھۍ چھِ غور کریں، یعنی یہِ وٕچھِو یوکُن تُہۍ، یہاں ہر لفظ کے مقابلے میں ایک متضاد لفظ آیا ہے۔ یعنی پرٛٮ۪تھ کُنہِ لفظس مُقابلہٕ چھُ، ییٚتہِ چھُ پرٛٮ۪تھ کُنہِ لفظس مُقابلہٕ اکھ متضاد، یعنی ضد لفظ۔ یِم پٔرِو تُہۍ، بڑی، چھوٹی، موٹا، پتلا، اداس، خوش۔ یعنی بڑی، اَمیُک ضد چھُ چھوٹی، موٹا، اَمیُک ضد چھُ پتلا، اداس، اَمیُک ضد چھُ خوش۔ ٹاٹھیو بچو، یِم لیکھِو تُہۍ پننہِ کاپہِ پٮ۪ٹھ، سبق کٔرِو یاد، سبق پٔرِو، یِم سوال لیکھِو پننہِ کاپہِ پٮ۪ٹھ، کٔرِو یاد۔ أزیُک سبق گوٚو یُتُے، خدا حافظ۔